السلام علیکم میانیو گوٚبرو۔ کلاس چھُ آز فِفتھ، سِکِستھ۔ دۄنوَے چھِ یِکوَٹہٕ، کیونکہ آز چھُ گرٛیمر۔ ڈیٹ چھُ آز 12، سبجیکٹ چھُ پتہ آز چھُ کشمیٖری۔ گرٛیمر کرو أسۍ۔ ناوٕتۍ چھِ ژور قٕسم۔ ناو چھُ ونان کٲنٛسہِ چھُ ناو، اُردو پٲٹھۍ چھِ ونان اَتھ اسم۔ کٲشِرِس ناوَس اسم۔ ناوٕتۍ چھِ ژور قٕسم۔ عام ناوُت، خاص ناوُت، جمٲژ ناوُت۔ ژوٗرِم کیٛاہ سا چھُ یَتھ منٛز؟ عکٲسی، عکٲسی ناوُت۔ گوٚبرو، یہِ کیٛاہ سا گوٚو؟ عام ناوُت۔ نمبر 1۔ وارٕ تھٲیزیو ذہن، پوٗرٕ تھٲیزیو خیال۔ عام ناوُت گوٚو سُہ ناو یُس اِنسانن، جاناوارن، جانورن، جاین ہٕنٛدِ خٲطرٕ عام پٲٹھۍ استعمال کرنہٕ یِیہِ، سُہ گوٚو عام ناوُت۔ سمجھ چھُوا یِوان؟ بہٕ پرٕ بیٚیہِ، عام ناوُت گوٚو سُہ ناو یُس اِنسانن، جاناوارن، جانورن، جاین ہٕنٛدِ خٲطرٕ عام پٲٹھۍ استعمال کرنہٕ یِیہِ، سُہ گوٚو عام ناوُت۔ مثلاً، کِتاب، عام، قلم، عام، شہر، گام، عام، لڑکہٕ، ٹھیٖک، پلو، عام، بیترِ۔ یہِ کیٛاہ سا گوٚو؟ عام ناوُت۔ نمبر 2، خاص ناوُت۔ خاص ناوُت گوٚو گوٚبرو سُہ ناو یُس خاص نفر، وارٕ تھٲیزیو ذہن، خیال تھٲیزیو اُکنُے، یُس خاص نفر، جاے یا چیٖز خٲطرٕ استعمال کرنہٕ یِیہِ، سُہ گوٚو خاص ناو۔ کس کس خٲطرٕ؟ نفر، جاے یا چیٖز خٲطرٕ استعمال کرنہٕ یِیہِ، سُہ گوٚو خاص ناو۔ مثلاً، سرینگر، تۄہہِ چھو یہِ پتہ، جاے چھِ بڑٕ خوٗبصوٗرت۔ گُلمرگ، تُہۍ ٲسِو گٔمتی تور۔ وزیٖر اعلیٰ گوٚو نفر سُنٛد ناو، وارٕ یعنی خاص نفر چھُ وزیٖر اعلیٰ ہیوٗ آسان، خاص گوٚو خاص کانٛہہ کانٛہہ۔ پتہٕ چھُ چیٖز، چیٖزُک مطلب گوٚو صوفہ تہِ چھُ اَتھ آسان کمرس منٛز لٲگِتھ۔ یہِ تہِ چھُ اکھ اہم چیٖز، یہِ چھُ اہم لُکھ، مطلب تِمن لُکن یِم آسان یہِ ہسا یہِ جان گُزارٕ وٲلۍ وغیرہ ہُہ یہِ تِمے اَنان، تہٕ مگر بہرحال یہِ چھُ چیٖز، اَتھ چھُ وَنان خاص۔ نمبر 3، جمٲژ ناوُت۔ وۄنۍ پوٗرٕ تھٲیزیو خیال تُہۍ، جمٲژ ناوُت کیٛاہ سا گوٚو گوٚبرو؟ سُہ ناو یُس وٲحِد آسہِ، یعنی یُس الگ آسہِ وٲحِد، مگر معنی نیرس جمع۔ یعنی جمٲژ ناوُت گوٚو سُہ ناو یُس وٲحِد آسہِ، مگر معنی نیرس جمع ناوُت، سُہ گوٚو جمٲژ ناوُت۔ مثلاً، وٕچھِو معنی کِتھ پٲٹھۍ نیران چھُ اَمیُک، مطلب، تۄہہِ آسیو پوٗرٕ یِوان ذہنَس منٛز، اَتھ کِتھ پٲٹھۍ، اَتھ کیٛازِ ووٚن یہِ ہسا گژھِ جمعس منٛز؟ نہ، اَتھ کیٛاہ، یہِ کِتھ پٲٹھۍ بَنیو یہِ؟ کیونکہ کھیوٚل، کھیوٚل گوٚو جمع، کھیٚلِس منٛز آسان چھِ واریاہ چاروٲے، بَنیو نا جمع؟ جَب، جَب تہِ گوٚو جمع۔ اَتھ منٛز تہِ آسان چھُ، جَب گوٚو اَکہِ قٕسمُک، مطلب، کَٹھ، جَب، یعنی مطلب بوٚڑ بار تیٖرُن اَکھ جَب۔ فوج، فوج تہِ گوٚو یہِ بیترِ۔ اَمہِ پَتہٕ کیٛاہ سا گوٚو ژوٗرِم؟ عکٲسی ناوُت۔ عکٲسی گٔے کٲنٛسہِ ہٕنٛز خوٗبصوٗرتی، کٲنٛسہِ ہٕنٛز چالٲکی، کٲنٛسہِ ہٕنٛز ہٮ۪متھ، کٲنٛسہِ ہٕنٛز امتیٲزی خصوٗصیات ظٲہِر کَرٕنۍ، تَتھ چھِ وَنان عکٲسی۔ عکٲسی کیٛاہ سا گوٚو؟ یِم ناو وارٕ تھٲیزیو، یِم ناو کُن وارٕ تھٲیزیو، یِم ناو کُنہِ خاص معیارچہِ یا عملہِ ہٕنٛز باوتھ کران، تِمن چھِ عکٲسی ناوٕتۍ ونان۔ سمجھ آوا؟ شاباش۔ مثلاً، چالٲکی، ایٖماندٲری، لول، یارٕژ۔ مثال کے طور پر، سُہ گٔے چالٲکی۔ تہٕ اللہ تعالیٰ تھٲینو صحت سلامت، یہِ کٔرۍزیو پوٗرٕ پٲٹھۍ، تھٲیزیو ذہنس منٛز، بیٚیہِ لیکھزیو صاف صاف، بیٚیہِ کٔرۍزیو گرِ یاد، تاکہِ اللہ تعالیٰ کٔرِو تۄہہِ کامیاب۔ وما علینا الا البلاغ۔